برکت ہسا چھِ دیٖنس، برکت ہسا چھِ ایٖمانس۔ ییٚلہِ ایٖمان تہٕ دیٖن چھُ مُکمل آسان، تیٚلہِ چھُ پتہٕ تتہِ نیران شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ تیٚلہِ چھُ 24 وُہرٕے گژھان امام احمد ابن حنبل رحمۃ اللہ علیہ یتیٖم۔ تٔمِس چھُ 24 وُہرِ پٮ۪ٹھٕے پرورش کران پنٕنۍ موج، اور سُہ چھُ آسان ژورو امامو منٛز سُہ امام ییٚمِس قریباً 4.5 لچھ احادیث ٲسۍ حفظ۔ تربیت کٔمۍ چھِ کٔرمٕژ؟ ماجہِ۔ یہِ چھُ نیپولین ونان، "Give me good mother, I will give you good nation." مےٚ دِیِو رٕژ موج۔ اسہِ اوس اسلامن برونٛٹھٕے ووٚنمُت، ییٚلہِ ژٕ انتخاب کرکھ، یہِ چھُنہ تٔمۍ ووٚنمُت، ییٚمۍ شکایت کٔر فاروق اعظمس نِش رضی اللہ تعالیٰ عنہ۔ نیٚچوٗ گوٚو نافرمان۔ آو نا؟ فاروق اعظمس نِش شکایت کرٕنۍ، نیٚچوٗ گوٚو نافرمان رضی اللہ تعالیٰ عنہ۔ یِمو سوٗز پنُن پُلیٖس، پنٕنۍ کارن تہٕ اوٚنُکھ نیٚچوٗ گرفتار کٔرِتھ۔ ژٕ کیٛازِ مٲلِس ماجہِ ہُنٛد نافرمان؟ فرمونس، بہٕ حض دِمہٕ چٲنِس پرٛٮ۪تھ کُنہِ سوالس جواب، تہٕ میون اکھ سوال چھُ، اکھ گُزٲرِش، اکھ عرض داشت چھِ۔ أمِس مٲلِس تہِ ما اوس میون کینٛہہ حق؟ فرمونس، آ، أمِس ٲس ذمہٕ دٲری چانہِ زٮ۪نہٕ برونٛٹھ۔ فرمونس، کیٛاہ؟ دوٚپنس، گۄڈٕنِچ ذمہٕ دٲری ٲس أمِس، ییٚلہِ یہِ چانہِ ماجہِ ہُنٛد کرِ ہے انتخاب، سُہ گژھِ دیٖن کِس بُنیادس پٮ۪ٹھ۔ دوٚپنس، پرٛژھ تہٕ میٲنِس مٲلِس، یۄس میٲنۍ موج چھِ، سۄ کۄس چھِ؟ دوٚپنس، سۄ چھِ مجوسی، آتش پرست۔ دوٚپنس، امہِ پتہٕ؟ دوٚپنس، امہِ پتہٕ ییٚلہِ ژٕ زاکھ، أمِس اوس کرُن رُت ناو ژےٚ۔ دوٚپنس، پرٛژھ میٲنِس مٲلِس، کیٛاہ چھُتھ کوٚرمُت ناو؟ جہل۔ یہِ چھُ آسان کیوٚم گندگی منٛز۔ دوٚپنس، امہِ پتہٕ؟ دوٚپنس، امہِ پتہٕ اوس أمِس بیٛاکھ حق، یُتھُے ژٕ بالغ گژھکھ، ژےٚ گوٚژھُے یہِ دیُن قرٲنی تعلیٖم، دیٖنی تعلیٖم۔ یہِ نہٕ از دِونٕے از۔ از چھُ کورِ پران کہِ بابا صٲب چھُ ییٚتھٮ۪نس، یہِ چھُ ییٚتہِ کوٹھسٕے منٛز کورٮ۪ن پرناوان، لڑکن چھَنہٕ فرصتٕے۔ موبایلس پٮ۪ٹھ ما چھکھ فرصت؟ سِکہٕ تُجہِ کھٮ۪نس منٛز۔ یِم چھِ سِکہٕ تُجہِ کھٮ۪وان، موبایلس گِنٛدان، کرکٹ گِنٛدان، والی بال گِنٛدان۔ یِمن گٔے یِمے چیٖز۔ یِمن چھُنہٕ وۄنۍ دیٖن۔ ادٕ یِم چھِ زٲمٕتۍ مُسلمان گرس منٛز، یِمن چھَنہٕ وۄنۍ نٮ۪ماز تہِ کِہیٖنۍ۔ نہ، شام نٮ۪ماز چھِ پران، یِم چھِ آسان موبایلس پٮ۪ٹھ گیمہٕ گِنٛدان۔ پتہٕ گِنٛدان فری فایر، پتہٕ دِوان رات کیُتھ 12 مورنس۔ مورنس۔ موج گژھان ہُشیار، دپان چھس، "کٔمۍ مورُکھ؟" یہِ آسان فری فایر گِنٛدان۔ فری فایر آسان گِنٛدان، أمِس گژھان پتہٕ دٮ۪ماغٕے گژھان۔ وجہ؟ دیٖن کوٚڑمُت گرو منٛز نٮ۪بر۔ تتہِ ٲسۍ تِم جج، تتہِ ٲسۍ تِم مٲلۍ، تتہِ آسہٕ تِم ماجہِ۔ عمر بن عبدالعزیز رحمۃ اللہ علیہ۔ عمر بن عبدالعزیز رحمۃ اللہ علیہ گوٚو، ییٚمِس یتھ اُمتس منٛز چھِ ونان خلیفہ خامس۔ یعنی ییٚمۍ تتھ پیٹرنس پٮ۪ٹھ کٔر خلافت یتھ پٮ۪ٹھ خلفائے راشدینو کٔر۔ سُہ کُس چھُ؟ عمر بن عبدالعزیز رحمۃ اللہ علیہ۔ أمِس وٲژ اکہِ دۄہ شکایت۔ کیٛاہ شکایت؟ دوٚپُس، غریٖب بچن چھِنہٕ پلوٕے۔ غریٖب بچن چھِنہٕ، یِمن سُیِو سا پلو۔ لوگ أمۍ سُوٕنۍ پلو۔ ییٚلہِ أمۍ پلو لٲگۍ سُوٕنۍ غریٖب بچن عیٖذ دۄہ، أمِس دوٚپ خانٛدارنہِ، پننٮ۪ن بچن تہِ سُو۔ دوٚپنکھ، ہے، بہٕ سُو پننٮ۪ن بچن، مگر مےٚ چھُنہٕ طاقت یِتھ پٲٹھۍ کینٛہہ، تیٚلہِ چھُ مےٚ ایڈوانس اَنُن تنخواہ اَکہِ رٮ۪تُک۔ کتہِ؟ بیت المال منٛز۔ دوٚپنس، اَن اَکہِ رٮ۪تُک ایڈوانس تنخواہ، مگر سانٮ۪ن بچن تہِ گژھِ نوٚو پلو آسُن۔ أمۍ کوٚر بیت المالس کُن رجوع، دوٚپنکھ، مےٚ دِیِو اکھ رٮ۪تھ تنخواہ ایڈوانس، مےٚ تہِ چھُ بچن عیٖذ دۄہ کیٛاہ اَنُن؟ نوٚو پلو۔ یُس بیت المالُک انچارج اوس، أمۍ لیوٚکھ أمِس واپس۔ دوٚپنس، مےٚ نہ حض چھُ حرجہِ کٕہٕنۍ، بہٕ دِمہٕ دۄن رٮ۪تن ہُنٛد، مگر تُہۍ دیٖتو لیکھِتھ مےٚ، تُہۍ ہیٚکِو رٮ۪تس زِندٕ روٗزِتھ۔ تُہۍ زن گُزریوٕ امہِ برونٛٹھٕے، تۄہہِ ما روزِ بار قیامتس منٛز؟ أمۍ ووٚن پننہِ خانٛدارنہِ، دوٚپنس، ہے، سبق گٔیاو مشرب عمر بن عبدالعزیز رحمۃ اللہ علیہ، بیت المال انچارجن پوٚو سبق یاد، لہذا چھُ بہتر پرٛونُے پلو بچن، مگر نوٚو پلو چھُس نہٕ بہٕ وۄنۍ سُوَن وول۔ کیٛازِ؟ مےٚ گٔیاو وقتی طور سبق۔ ییٚتہِ چھُ گوٚمُت بادشاہس تہِ مشربٕے، رعایاہس تہِ مشربٕے، مٲلِس تہِ مشربٕے، ماجہِ تہِ مشربٕے، نیٚچوِس تہِ مشربٕے، کورِ تہِ مشربٕے۔ ییٚتہِ کُس پایہِ سبق یاد؟ اتھ چھُ ووٚنمُت ونن وٲلۍ، دوٚپُن، مالٮ۪ن تہِ فِکر بدلٕے، ماجن تہِ فِکر بدلٕے، ہیٚچھنایہِ کُس شُرٮ۪ن وۄنۍ لسنُک مقام، ہاے ہاے۔ وۄنۍ کیٛاہ اوس اَسہِ کرُن؟ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل، فلمی ستار وقت کی تٔمۍ سٕنٛدۍ امام ہاے ہاے۔ اَسہِ کتھ ووٚن اسلام؟ اسلام ناو تھومُت دۄن ژۄن عبادتن ہُنٛد۔ بٔڑۍ دۄہ چھِ تیٖتۍ 12 رٮ۪تھ گٔے نا تمام ہاے ہاے۔ کرکٹ تماشہٕ وٕچھ وٕچھ وقتُک زیان چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے پتہٕ ووٚتھ شور ہاے ہاے۔ قرأت یوٚد زیٖٹھ گٔے پتہٕ ووٚتھ شور ہاے ہاے۔ ییٚمے ضلعُک خالد منظور۔ ووٚن خالدس رفیقو، گۄڈٕ پر تہٕ بن ژٕ افسر، ادٕ کر نثار دیٖنس یِم صبح شام ہاے ہاے۔ بچپن دِمو کتھ؟ باٹنی، زالجی، کیمسٹری، فزکس۔ ییٚلہِ 40 وُہُر واتہِ، 30 وُہُر واتہِ، وۄنۍ چھِس دپان پر۔ ہے، ییٚلہِ ہسا الفس آسی زیٖر، زبر، پیش، یہِ ہسا بنیو وۄنۍ ہمدہ۔ وۄنۍ چھُ پرُن با، وۄنۍ چھُ پرُن تا، وۄنۍ چھُ پرُن ثا، وۄنۍ چھُ پرُن جیم، وۄنۍ چھُ پرُن ہا۔ أمِس نہٕ تگان پرنُے، تگہِ سا؟ یۄس عمر ٲس سۄ کٔر ضایع۔ تتھ منٛز کیٛاہ کوٚر؟ تتھ منٛز ہیوٚچھ کرکٹ، تتھ منٛز ہیوٚچھ گیمہٕ۔ اسہِ چھُ ونان دیٖنس دِیِو ترجیح۔ ییٚلہِ تُہۍ دیٖنس ترجیح دِیِو، دیٖن دارسٕے آسہِ پتہ۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وكل بدعة ضلالة وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: النكاح من سنتي، فمن لم يعمل بسنتي فليس مني، وتزوجوا فإني مكاثر بكم الأمم. وقال عليه الصلاة والسلام: تنكح المرأة لأربع: لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. اب دِس دُنیاہس موبر یستے، برونٛٹھ چھے تۭر تہٕ کوٚٹھ چھُن واو۔ اب دِس دُنیاہس موبر یستے، برونٛٹھ چھے تۭر تہٕ کوٚٹھ چھُن واو۔ بایا نۄشہِ کوٗر شُرۍ بٲژ برنی یستے، مگر یُس کرِ گوٚنگُل تہٕ سُے کرِ کرٛاو۔ یہِ ووکھ سونتے تہِ لون خردے، ونٛدس کرِہس عٲش تہٕ تم تام۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ اللہ بزرگ برتر سٕنٛدِس ذاتِ اقدسس کُن بے شمار حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلامن ہٕنٛز ڈٲلۍ بار بار سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد شریفس اندر چھِ أسۍ کمار محلہ کاٹسوہس اندر وٕنکیٚنس بعد نماز عصر کِس مجلس نکاحس اندر جمع۔ یِم لحظات، یِم لمحات کٔرِن ونن وٲلۍ سٕنٛدۍ تہٕ بوزن والٮ۪ن ہٕنٛدۍ حق پننہِ دربارٕ قبول رب کائنات۔ یِم اَسہِ ہموم، غموم، پریشٲنی، مسائل، مصائب تہٕ مشکلات، یِمن تمام مسائلن تہٕ مصائبن کٔرِن از رخصت تہٕ اندٕ بوٚر پروردگار۔ یِم بیمار چھِ یتھ محلس اندر، یتھ گامس اندر، یتھ مجلس اندر تہٕ یتھ وادی اندر تہٕ سٲرسٕے عالمِ انسٲنیتس اندر، کٔرنکھ از شفایہِ کاملہ تہٕ شفایہِ عاجلہ۔ آمین۔ أسۍ چھِ یتھ مجلس اندر بحیثیت مسلمان، تہٕ مسلمانس یُس وقار تہٕ مقام چھُ، سُہ چھُنہٕ مال و جائیداد کہِ وجہ، شکل و صورت کہِ وجہ، دینار و درہم کہِ سبب، پوشاک تہٕ لباس کہِ سبب، شکل و صورت کہِ سبب۔ یہِ چھُ اَسہِ اللہ تعالیٰ ہن عزت دیُتمُت صرف تہٕ صرف ببرکتِ اسلام۔ أسۍ چھِ کائناتس اندر تِمن خۄش بختن منٛز، یِمن اللہ تعالیٰ ہن چھُ سیٖنہٕ کھولمُت تہٕ تِم چھِ اللہ تعالیٰ سٕنٛدِ دیٖنٕکۍ پیروکار۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ نعمت تہٕ بٔڑ عظمت، بوٚڑ وقار تہٕ بوٚڑ مقام تہٕ بوٚڑ عزت کوٚرمُت اَسہِ رۄبِ کائناتن عطا۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان بار بار، "نحن قوم اعزنا اللہ بالاسلام۔" لوٗکو، أسۍ چھِ سُہ قوم یِم جب رچھن وٲلۍ ٲسۍ، بعدے اوس اسہِ ابا جان ڈان ڈپٹ پِلاوان، ییٚلہِ نہٕ اسہِ جب اوس تگان رچھُن۔ مگر وٕنکیٚس چھُس بہٕ 40,000 مربع میٖلن ہُنٛد خلیفہٕ۔ وٕنکیٚنس چھِ قیصر و کسریٰ میون ناو بوٗزِتھ مرعوب سپدان۔ اور وٕنکیٚنس آو اسہِ متعلق وننہٕ، "لو كان بعدي نبي لكان عمر۔" وٕنکیٚنس آو اسہِ متعلق وننہٕ کہِ عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ زبٲنہِ پٮ۪ٹھ چھُ اللہ تعالیٰ ہن کوٚرمُت ہمیشہِ حق القا۔ یہِ تہِ یِہنٛدِ دِلہِ مبارکٕچ خٲہِش ظٲہِر سپدان، تتھ چھُ تایید کران ربِ کائنات۔ مگر اسہِ نسا چھُ یہِ جبہٕ کِنۍ عزت، شکل و صورت کِنۍ عزت۔ نحن قوم اعزنا الله بالاسلام۔ أسۍ یۄس جماعت چھِ تۄہہِ برونٛہہ کنہِ، أسۍ ٲسۍ پتھر پیٚمٕتۍ، اسہِ دیُت ربن عزت تہٕ وقار صرف اسلام کہِ بابرکت۔ وۄنۍ تھٲیِو میٲنۍ کتھ یاد، فمهما ابتغينا العزة بغيره اذلنا الله۔ لوٗکو، ہرگاہ تُہۍ اسلام ترٲوِتھ وۄنۍ باقٕے چیٖزن منٛز عزت کٔرِو تلاش۔ یہِ چھُ فاروق اعظم سُنٛد قول رضی اللہ تعالیٰ عنہ۔ فرماوان، تیٚلہِ روٗزِو تیار، تیٚلہِ کٔرِو ذلیل تہٕ خوار پروردگار۔ یُس یہِ اسلام ربن اسہِ دیُتمُت چھُ، یِہوٚے چھُ مکمل ضابطۂ حیات۔ یِہوٚے چھُ کمپلیٹ وے آف لائف۔ عربیس اندر چھِ ونان، "الفضل ما شهدت به الاعداء۔" حق گوٚو سُہ ییٚمِچ گوٲہی غٲر دِن۔ آنر، ریگارڈ، ریسپیکٹ، ہاینس، امِچ چھِ تیٚلہِ ییٚلہِ غٲر دِن گوٲہی۔ غٲر چھِ ونان، Islam is the only religion which appeal to every age. اسلام چھُ وٲحد سُہ دیٖن یُس تمام ادوارن اندر ایپلیکیبل تہٕ ایپریشیبل چھُ۔ یہِ چھِ غٲر ونان۔ اور اسہِ ییٚلہِ یہِ اسلام ربن دیُت، وۄنۍ چھُ اسہِ اسلامٕے ونان، یُتھُے تُہۍ کوٗر گژھِ بالغ، نیٚچوٗ گژھِ بالغ، یِمن کٔرۍزیو تُہۍ نکاح۔ یہِ نکاح کِتھ پٲٹھۍ کٔرِو تُہۍ؟ یی چھُ خطبہ نکاح۔ ییٚلہِ تُہۍ پننِس گرس اندر آسہِ کوٗر بالغ، أمِس چھُ نکاح کرُن، لڑکہٕ آسہِ بالغ، أمِس چھُ نکاح کرُن۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، "النکاح من سنتی۔" سنن ابن ماجہ حدیث مبارک۔ نکاح چھُ میون طریقہٕ۔ فمن لم یعمل بسنتی، یُس نہٕ میٲنِس طریقس پٮ۪ٹھ عمل پیرا سپدِ۔ اتھس کیٛاہ چھُ وۄنۍ طریقہٕ؟ نکاح۔ اتھس چھُ آمُت اشارٕ کرنہٕ، بلکہ وضاحت آمٕژ کرنہٕ، نکاح ہسا چھُ سون طریقہٕ۔ نکاح بغٲر ہیٚکِو نہٕ تُہۍ مکمل نہ مارلی ٲسِتھ ایکسپٹیبل، نہ سوشلی ٲسِتھ کمپلیٹ، نہ ریلیجسلی ٲسِتھ تُہۍ ایکسپٹیبل۔ اگر تُہۍ ریلیجسلی چھُ میلان پننِس پانس ایکسپٹنس، سوشلی چھُ پنُن پان کرُن مارلی ایکسپٹیبل، اور ریلیجسلی چھُ کرُن پنُن پان سٹینڈ، تیٚلہِ ہسا چھُ تُہنٛدِ خٲطرٕ مسٹ تُہۍ کٔرِو نکاح، یُتھُے تُہۍ بلوغتس وٲتِو۔ وۄنۍ اگر نہٕ کانٛہہ نکاح کرِ، ہنٛگہٕ منٛگہٕ ژلہِ امہِ نِش۔ فرمووُکھ، "فمن لم یعمل بسنتی فلیس منی۔" یُس میانہِ سُنت نِش دوٗر گژھِ، عمل پیرا سپدِ نہٕ کینٛہہ، سُہ چھُنہٕ میون اُمتی۔ بہٕ چھُسو ونان، "وتزوجوا"، تُہۍ کٔرِو نکاح۔ امہِ سۭتۍ کیٛاہ میلہِ؟ "فانی مکاثر بکم الامم"، تُہنٛدِس کثرت تعدادس پٮ۪ٹھ آسہِ قیامت دۄہ فخر باقٕے اُممن مقابل یتھ اُمتس پٮ۪ٹھ جناب نبی برحق صلی اللہ علیہ وسلم۔ امہِ سۭتۍ ہسا میلہِ یتھ اُمتس تعداد تہِ زیادٕ۔ تعدادٕے یوت میلہِ نہٕ، تۄہہِ تہِ میلہِ۔ تۄہہِ کیٛاہ میلہِ؟ ییٚلہِ أسۍ قرآن مجید چھِ کھولان، تۄہہِ کیٛاہ میلہِ نکاح کرنہٕ سۭتۍ؟ رب فرماوان، "ومن آیاته ان خلق لکم من انفسکم ازواجا۔" سورہ رومس اندر۔ میانٮ۪ن نشٲنین اندر چھِ اکھ بٔڑ نشٲنی، مےٚ کٔر مردس نِش أمۍ سٕنٛز جوڑہ پٲدٕ۔ مرد اوس توٚتام نامُکمل، مردٕ سٕنٛز زندگی ٲس نہٕ مُکمل، یوٚتام نہٕ أمِس نِش اللہ تعالیٰ ہن کوٚر أمۍ سُنٛد جوڑہ پٲدٕ۔ رب فرماوان، یہِ جوڑہ کیٛازِ کوٚر مےٚ پٲدٕ؟ یہِ نکاح کیٛازِ کوٚر مےٚ تۄہہِ عطا؟ یہِ جوڑہ کیٛازِ کوٚر مےٚ تۄہہِ عطا؟ لِتَسْكُنُوا إِلَيْهَا۔ تاکہ یہِ مرد کرِ سکوٗن حٲصِل پننِس گرٕ بٲژس نِش۔ رۄب چھُس دپان، سکوٗنٕے چھُے نہٕ توٚت تام، کمفرٹیبل چھُکھ نہٕ توٚت تام، ژٕ چھُکھ نہٕ توٚت تام زندگی اندر مکمل، یوٚت تام نہٕ گرٕ بٲژ آسی۔ یہِ گرٕ بٲژ چھُے امہِ موٗجوٗب رۄبن کوٚرمُت عطا، تاکہ چانہِ زندگی میلہِ سکوٗن۔ وجعل بینکم مودة ورحمة، بیٚیہِ دِتۍ تۄہہِ دۄن درمیان نکاح کرنہٕ پتہٕ، جورٕ میلنہٕ پتہٕ، رۄبِ کائنات انتہا درجُک محبت، بیٚیہِ تھایوٕ پنٕنۍ رحمت شاملِ حال، بیٚیہِ دیٖوٕ أکِس اکھ سمجھنُک توفیق پروردگار۔ واریاہ نعمتہٕ گژھنو عطا ییٚلہِ تُہۍ نکاح کٔرِو۔ امہِ پتہٕ یہِ کِتھ پٲٹھۍ کٔرِو تُہۍ؟ خطبہ نکاح چھُ یی۔ رۄب دپان، یُتھُے تُہۍ نکاح کٔرِو، تُہۍ کیٛاہ کٔرِو امہِ ساتہٕ؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ دۄشوے چھِو تُہۍ مسلمان، گوٚبُر تہِ مسلمان، کوٗر تہِ مسلمان، گوٚبرٕ مول تہِ مسلمان، کورِ مول تہِ مسلمان۔ رۄب دپان، ییٚلہِ تُہۍ مسلمان، تُہۍ کھوٗژِو پننِس رۄبس، ییٚلہِ تۄہہِ نکاح آسہِ گرس اندر، ییٚلہِ تۄہہِ خوشی آسہِ گرس اندر، تُہۍ دیٖزیو متقیانہٕ کردار پیش کٔرِتھ۔ تُہۍ کٔرۍزیو نہٕ تہِ، یہِ تُہۍ غٲر چھِو وٕنکیٚنس گٔمٕتۍ حملہٕ کران، یہِ تُہۍ غٲر چھِو وٕنکیٚنس ونان، تُہۍ چھِو تی کران۔ تُہُنٛد نکاح چھُ غٲرو کوٚرمُت ہائی جیک، تُہٕنٛز سوسایٹی چھِ غٲرو کٔرمٕژ ہائی جیک، تُہٕنٛز مینٹلٹی چھِ غٲرو کٔرمٕژ ہائی جیک۔ تُہۍ چھِو غٲرن ہٕنٛدِس طریٖقس فالو کران۔ تۄہہِ ییٚمہِ ساتہٕ نکاح آسہِ، تُہنٛدِس گرس اندر چھُ ویسٹرن کلچر آس، یورپن کلچر آس، ہندین ہُنٛد رسم آسان، غٲرن ہُنٛد طریٖقہٕ آسان۔ رۄب دپان، نہ، نہ، ژٕ چھُکھ با ایمان، ژٕ چھُکھ مسلمان، ژٕ گژھکھ نہٕ غٲرن پتہٕ پتہٕ پکن وول آسُن۔ ژےٚ چھُتھ اعلان کوٚرمُت، میون رہبر تہٕ میون رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ پٔکۍ زِ پننِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس تعلیٖماتس پتہٕ۔ تِم چھی ژےٚ رہبر کامل صلی اللہ علیہ وسلم۔ تِم چھی ژےٚ مکمل رہنما صلی اللہ علیہ وسلم۔ لہذا کٔرۍزِ نہٕ ژٕ غٲرن پتہٕ پتہٕ پکنٕچ کوٗشش کینٛہہ۔ پکان چھِو تُہۍ آز۔ یُس آز تۄہہِ مسلمانن چھِ کمزوری، یۄس آز مسلمانن چھِ حالت، یہِ چھِ اَمے کہِ اَسہِ چھُ بُنیٲدی طور اسلام نظر انداز کوٚرمُت، پسِ پُشت ترٛوومُت۔ أسۍ چھِ گٔمٕتۍ باقین ہٕنٛدٮ۪ن چیٖزن ہٕنٛدۍ شِکار۔ اَسہِ چھُ باقٕے کٔرمٕتۍ پنٕنۍ آیڈیل پیش، پنٕنۍ ماڈل پیش۔ ونان چھِ أسۍ، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔" مگر پتہٕ ییٚلہِ أسۍ پننِس پانس کُن چھِ نظر تراوان، نہ چھِ میٲنۍ عبادت اتھ اسوہ کاملہس تابع، نہ چھُ میون اعتقاد اتھ اسوہ کاملہس تابع، نہ چھُ میٲنۍ معاملات اتھ اسوہ کاملہس تابع، نہ چھِ میٲنۍ سیاست اتھ اسوہ کاملہس تابع، نہ چھُ میون زینُن، مینُن، تولُن، خرچاوُن، خوشی تہٕ غم، خوشی وِزِ تہِ غٲرنٕے کوٚرمُت سال، غمہٕ وِزِ تہِ غٲرنٕے کوٚرمُت سال، خوشی وِزِ تہِ مٔشرومُت یہِ اسلام، غمہٕ وِزِ تہِ مٔشرومُت یہِ اسلام۔ انفرٲدی طور تہِ کوٚرمُت اتھ رۄخصت، اجتمٲعی طور تہِ کوٚرمُت اتھ رۄخصت۔ وۄنۍ چھُ برابر سۄے کتھ یِوان یۄس رسول اکرم صلی اللہ علیہ وسلم فرمو، "بدأ الاسلام غریبا وسیعود کما بدأ غریبا فطوبی للغرباء۔" اسلام آو تہِ اجنبی حالتس منٛز، اسلام گژھِ بیٚیہِ اجنبی۔ وۄنۍ ٲسِن مبارک تِمن، یِمن پانے فرموو غربا۔ پتہٕ کوٚرُکھ سنن ترمذیس اندر امِچ وضاحت، یِم تمہِ ساتہٕ اصلاح کرن، یِم تمہِ ساتہٕ سنت فالو کرن، یِم تمہِ ساتہٕ میون طریقہٕ اپناون، اذا افسد الناس، ییٚلہِ لُکھ آسن ڈسٹرب، فسادس اندر آسن مبتلا۔ أمِس آسہِ باسان، اگر نہٕ بہٕ ہُہ کرٕ، مےٚ روزِ نہٕ سوسایٹی اندر وقارٕے۔ اگر نہٕ بہٕ یہِ کرٕ، کٲشِر پٲٹھۍ ونہٕ بہٕ، اگر نہٕ بہٕ ڈبہٕ انہٕ، اگر نہٕ بہٕ انویٹیشن کارڈ خصوصی طور پرنٹ کرٕ، اگر نہٕ بہٕ ڈیکوریشن کرٕ، اگر نہٕ بہٕ گٮ۪ون وول انہٕ، اگر نہٕ بہٕ رباب انہٕ، اگر نہٕ بہٕ فیشنیبل بنہٕ، اگر نہٕ بہٕ ماڈرنزم اپناوٕ، اگر نہٕ بہٕ تہِ ہش کانٹس لول بر، نۄش کانٹس لول بر، اگر نہٕ بہٕ تہِ 4 کوینٹل تہٕ 5 کوینٹل مارٕ، اگر نہٕ بہٕ تہِ غٲرن ہُنٛد طریٖقہٕ اپناوٕ، لُکھ کیٛاہ ونن؟ دپن، یہِ چھُ کمزور۔ یہِ آسہِ لُکن کھوژان، مگر رۄبس آسہِ نہٕ کھوژان۔ رۄب چھُ دپان خطبہ نکاحس اندر اسہِ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، مسا کھوٗژِو لُکن، تُہۍ کھوٗژِو پننِس رۄبس۔ ییٚلہِ ژٕ رۄبس کھوژکھ، ژٕ روزکھ آن دی ٹریک۔ ییٚلہِ ژٕ رۄبس کھوژکھ، ژےٚ بری نہٕ تیٚلہِ کٕہٕنۍ تہِ دُنیاہس اندر کن، یِم زن ژٕ وٕنکیٚنس چھُکھ پننہِ زندگی اندر لبان، تہٕ پتہٕ چھُکھ ژٕ تہِ کران، یہِ نہٕ چانہِ خٲطرٕ، میانہِ خٲطرٕ اجازت اوس کینٛہہ۔ وۄنۍ چھُ رۄب دپان، وۄنۍ زن کرکھ نہٕ ژٕ اللہ تعالیٰ سُنٛد تقویٰ اختیار۔ ولا تموتن الا وانتم مسلمون۔ اتھ چھِ ونان پتہٕ وارن، یِتھ پٲٹھۍ ییٚتہِ چھِ کران، ہے، اگر نہ سا تُہۍ بنٛد کٔرِو، أسۍ ہسا کرو ہُہ، أسۍ کرو یہِ۔ اگر نہ سا تُہۍ یہِ کٔرِو، أسۍ کرو ہُہ تہٕ أسۍ کرو یہِ۔ رۄب چھُ یِتھے پٲٹھۍ اَسہِ ونان۔ رۄب چھُ اَسہِ بڑٕ خٲر خواہی ہُنٛد یہِ کلام بیان کران۔ دپان ہتا، مرُن ہا چھُے۔ ییٚلہِ مرکھ، اللہ تعالیٰ سٕنٛدِس دربارس اندر چھُ سورُے چون زندگی آن بُکس، آن ریکارڈ۔ چٲنۍ کٕہٕنۍ تہِ عمل چھَنہٕ کھٔٹِتھ، چٲنۍ کٕہٕنۍ تہِ عمل چھَنہٕ پوشیدٕ۔ ژٕ واتکھ اللہ تعالیٰ سٕنٛدِس دربارس اندر تہٕ اللہ تعالیٰ ترٛایہِ ژےٚ پنٕنۍ پنٕنۍ کِتاب برٛونٛہہ کُن۔ تتہِ چھُ پتہٕ سورُے کینٛہہ درٕج۔ یُس از اسہِ فجر نمازِ وِزِ چھُ سورہ آسان پرُن جمعہ دۄہ، وُنہِ چھُ جمعہٕے چلان، چھُنا؟ فجرس منٛز چھُ اسہِ جمعہ دۄہ حُکم، یعنی سُنت۔ حُکم دٔپِتھ چھُ میون اتھس سُنت۔ لٲزمی چھُنہٕ کینٛہہ، مگر بہتر چھُ۔ بہتر؟ یِہوٚے گوٚو لقد کان لکم فی رسول اللہ اسوۃ۔ یِتھ پٲٹھۍ جمعہ دۄہ چھِ أسۍ پران سورۃ الاعلیٰ تہٕ سورۃ الغاشیہ۔ چھِنا پران؟ اگر باقٕے سورہ پرو، نماز آیہِ نا؟ نماز آیہِ۔ مگر ٹوٹھ گژھِ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ گژھِ نا آسُن؟ پیغمبر صلی اللہ علیہ وسلمو چھُ جمعہ دۄہ اکثر پوٚرمُت سورۃ الاعلیٰ تہٕ سورۃ الغاشیہ۔ جمعہ دۄہ فجر نمازِ وِزِ چھِ ٲسمٕتۍ پیغمبر صلی اللہ علیہ وسلم پران سورہ سجدہ تہٕ سورۃ الانسان، یتھ سورہ دہر چھِ أسۍ ونان۔ سورۃ السجدہس اندر چھُ اللہ تعالیٰ فرماوان، دپان چھُ، ؤلِو بہٕ ونہو تُہۍ کیٛاہ کٔرِو۔ اگر تۄہہِ غلط آسِوٕ ییٚتہِ کوٚرمُت، تُہۍ کیٛاہ کٔرِو؟ ولو ترى إذ المجرمون ناكسوا رؤوسهم عند ربهم ربنا أبصرنا وسمعنا فارجعنا نعمل صالحا إنا موقنون۔ یہِ سورہ گوٚژھ پرُن۔ کمہِ دۄہ؟ جمعہ دۄہ۔ تۄہہِ ونہو بہٕ أتھۍ منٛز اکھ مثال اکھ۔ عمرہ کرنہِ کِنہٕ حج کرنہِ گوٚو کٲشُر؟ اتہِ پوٚر امام صٲبن، أمۍ پٔر آیتِ سجدہ۔ آیتِ سجدہ۔ 14 مقاماتن پٮ۪ٹھ چھُ پٮ۪وان سجدے تلاوت دیُن، چھُنا پٮ۪وان؟ 14 جاین۔ أمۍ پٔر آیتِ سجدہ۔ یہِ کٲشُر عمرہ کرن وول تہٕ حج کرن وول، یہِ چھُ امہِ پتہٕ مسلہٕ پرژھان شیخس۔ ییٚلہِ سجدٕ کوٚر، یِم ؤتھۍ رکوعس۔ کُس؟ کٲشُر حٲج صٲب ووٚتھ رکوعس۔ ہُم چھِنہ سجدے تلاوت کران۔ تِم ؤتھۍ تھوٚد، تِمو لٲج امہِ پتہٕ بیٚیہِ قرات کرٕنۍ۔ یِمن گٔے نمازِ خلل تہٕ امہِ پتہٕ گٔے یِم کٔمِس تام امام صٲبس حرمہٕ کِس۔ دوٚپٮ۪س، اسہِ آو مسلہٕ یِتھ پٲٹھۍ، نیوٗکھ کُس تام ٹرانسلیٹر سۭتۍ۔ دوٚپٮ۪س، اسہِ آو مسلہٕ یِتھ پٲٹھۍ۔ تٔمۍ دِژ گۄڈٕنٮ۪تھ ڈٮ۪کس ژٔنٛڈ۔ دوٚپنکھ، تۄہہِ چھو نا مولوی صٲبن زٕہٕے پٔرمٕژ آیتِ سجدہ؟ تۄہہِ چھَنہٕ پتہٕے کِتھ پٲٹھۍ چھُ، ییٚلہِ آیتِ سجدہ یی، اَسہِ کِتھ پٲٹھۍ چھُ سجدٕ کرُن۔ اتھ نہ سا چھُ رکوع کرُن کینٛہہ، اتھ چھُ ڈائریکٹ وسُن سجدس اندر۔ اور اتہِ ہسا چھُ دعا تہِ الگٕے۔ بہٕ ونہو تۄہہِ مسلس پتہٕ جواب، مےٚ ؤنۍتو تُہۍ گۄڈٕ سُہ دعا چھُوا یاد؟ سجد وجهي للذي شق سمعه وبصره بحوله وقوته لا حول ولا قوة الا۔ تۄہہِ چھُوا یاد؟ یہِ چھُ ونان یِمن، یہِ شیخ گۄڈٕنٮ۪تھ۔ دپان چھُکھ، ہے، تۄہہِ چھُوا سا یاد یہِ؟ تۄہہِ چھُو نا پوٚرمُت تُہۍ وُنیُک تامتھ فجر نمازِ اندر؟ أڑۍ آسن 60 وُہٕرۍ، أڑۍ آسن 50 وُہٕرۍ، أڑۍ آسن 30 وُہٕرۍ۔ ییٚلہِ نہٕ اَسہِ سُنتس پٮ۪ٹھ عملٕے کٔر، نتیٖجہٕ درٛاو، أسۍ روٗدۍ دیٖنہٕ نِش بے خبر۔ دیٖن چھُ سُنت۔ دیٖن چھُ، یوٚتام نہٕ أسۍ سُنتن پٮ۪ٹھ عمل کرو، توٚتام ہٮ۪کو نہٕ أسۍ دیٖنس پٮ۪ٹھ مکمل عمل کٔرِتھ، نہ ہٮ۪کو دیٖن ہیٚچھِتھ۔ امہِ دۄہ چھُ ونان وۄنۍ اَسہِ رۄب جمعہ دۄہٕے پاوان یاد، دپان، ولو ترى إذ المجرمون ناكسوا رؤوسهم۔ بیٚیہِ ییٚلہِ تُہۍ وٕچھِو یِم مُجرِم، یِم آسن پنٕنۍ کلہٕ جُکٲیِتھ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ کیازِ آسن؟ یِمن آسہِ نا پنُن جُرم برونٛہہ کنہِ۔ یِتھ پٲٹھۍ اَسہِ چھُ جُرم کوٚرمُت، تۄہہِ چھُ جُرم کوٚرمُت، مےٚ چھُ غلط کوٚرمُت، اللہ تعالیٰ کٔرِن ییٚمہِ دُنیا نیرنہٕ برونٛٹھٕے مغفرت۔ رۄب دپان، اگر تۄہہِ غلط آسِوٕ کوٚرمُت، یکدم جُکہِ أمِس مُجرِمس کلہٕ رۄب سٕنٛدِ دربار، پتہٕ ژلن أمِس کرٛٮ۪کہٕ نیٖرِتھ۔ ربنا ابصرنا وسمعنا فارجعنا نعمل صالحا انا موقنون۔ اے سانہِ رۄب، تِمن کوٹھن توٚگ از وُچھُن تہٕ از بوزُن۔ بہٕ گوس فلٲنۍ سٕنٛدِس عالمس منٛز گرفتار، فستٲنۍ سٕنٛدِس عالمس منٛز گرفتار۔ مےٚ کوٚر غلط، مگر مےٚ توٚگ از وُچھُن تہٕ از بوزُن۔ وۄنۍ سوز تہٕ مےٚ واپس، وۄنۍ بناو بہٕ پرہیزگار نیکوکار۔ فارجعنا، مےٚ سوز واپس، نعمل صالحا، وۄنۍ کرا بہٕ عملہِ۔ انا موقنون، مےٚ گوٚو یقین، کُس کردار چھُ نجات دِنہٕ وول، کُس کردار چھُ عتاب و عذابس منٛز گرفتار کرن وول۔ مگر واپس سوزیا رۄب؟ دوبارٕ دِیا مہلت پنُن؟ رۄب دپان خطبہ نکاحس منٛز گۄڈنِکسٕے آیس منٛز، یہِ چھِ میٲنۍ کوٗر، یہِ چھُ گوٚبُر سون۔ دپان یُتھ نہٕ غلط کٔرِو۔ غلط کرناون وٲلۍ چھِ واریاہ، مگر تُہۍ کٔرۍزیو نہٕ غلط کینٛہہ، تُہۍ کھوٗژزیو، تُہۍ کٔرۍزیو تی یہِ اسلام تۄہہِ اجازت۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ اَمہِ پتہٕ گوٚو دوٚیِم آیہِ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجہا۔ دوٚیمِس آیس منٛز چھُ اَسہِ سارنٕے رۄب دپان، تہٕ خصوٗصاً ونان وٕنکیٚنس کورِ مٲلِس، گوٚبرٕ مٲلِس، ییٚمِس میٲنِس لڑکس تہٕ ییٚمِس میانہِ بچی۔ دپان چھُس، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، أمۍ سٕے نِش کوٚرُن أمۍ سُنٛد جورٕ پٲدٕ۔ وبث منہما رجالا کثیرا ونساء۔ یِمنٕے دۄن نِش کٔر اللہ تعالیٰ ہن مردن تہٕ مستوراتن ہٕنٛز ذُریت پٲدٕ۔ رۄب دپان، شہرُک چھا، گامُک چھا، کرٛہُن چھا، وۄزُل چھا، سفید چھا، اکنامکلی ساؤنڈ چھا یا ڈاؤن چھا، یہِ عراقۍ چھا، ایرٲنۍ چھا، عربی چھا، عجمی چھا، یہِ رنگ سفید چھا، وۄزُل چھا، کرٛہُن چھا، یہِ مزوٗر چھا، یہِ ڈاکٹر چھا، یہِ ہائی آفیشل چھا، یہِ پوٚرمُت لیوٚکھمُت چھا یا ان پڑھ چھا، مگر تُہۍ چھِو سٲری اولادِ آدم۔ رۄب چھُ تاران اَسہِ فِکرِ رشتہٕ دارن، تۄہہِ سارنٕے ہسا چھُ آریجن کُنُے۔ تُہۍ سٲری چھِو کلکم بنو آدم و آدم خلق من تراب۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد تہٕ آدم صٲب چھُ آمُت میٚژِ پٲدٕ کرنہٕ۔ تۄہہِ منٛز شوٗبہِ نہٕ کٲنٛسے نہ کریٖز، نہ گمنڈ، نہ تکبر۔ تُہۍ چھِو نہٕ کٕہٕنۍ تھوٚد تہٕ بوٚڑ۔ مٲنۍتو، تُہۍ سٲری چھِو اللہ تعالیٰ سٕنٛدِس دربارس اندر بحیثیت انسان خسارس۔ ییٚلہِ أسۍ قرآن چھِ پران، ان الانسان لفی، یہِ چھُ قرآن، لۄکُٹ سوٗرٕ، مگر تیُتھ سوٗرٕ، بقول امام شافعی رحمۃ اللہ علیہ، اگر یِہوٚے یوت کرِ ہے حجتہٕ خٲطرٕ نٲزِل پروردگار، یہِ اوس کٲفی۔ والعصر ان الانسان لفی، قسم چھُم عصر وقتُک، قسم چھُم زمانُک، قسم چھُم وقتُک، یِم سٲری معنی۔ تُہۍ وٕچھِو زمانس اندر، تُہۍ وٕچھِو ارد گرد، تُہۍ وٕچھِو دُنیاہس اندر، ان الانسان لفی خسر، تمام انسان چھُ خسارس منٛز۔ تُہۍ گامٕکۍ چھِوا یا قصبٕکۍ چھِوا، اگر تۄہہِ بچُن چھُو، تیٚلہِ چھُو تۄہہِ ژور اوصاف اپناوٕنۍ۔ الا الذین آمنوا، گۄڈٕنیُک وصف، تۄہہِ گژھِ رشتہٕ آسُن کتھ سۭتۍ؟ ایمانس سۭتۍ۔ ایمان۔ وۄنۍ ییٚلہِ پرٛژھو ایمان، یہِ چھا پتہ؟ نہ کورے، نہ لڑکسٕے، نہ ونن وٲلِس، نہ بوزن وٲلِس، نہ گامہٕ کِس، نہ قصبہٕ کِس۔ ساروی کھۄتہٕ غریٖب چھُ سانٮ۪ن گرن منٛز ایمانٕے یوت۔ سٲنۍ کُٹھۍ چھِ ڈیکوریٹڈ، سانٮ۪ن کُٹھٮ۪ن اندر چھِ LCD لٔگِتھ۔ أکِس أکِس گرس چھِ کم از کم 3 3 تہٕ 4 4، 5 5 لچھن وٕنکیٚنس فونٕے یوت ایویلیبل۔ چھا؟ غلط ما چھُس ونان؟ اگر پرٛژھو أمِس فون تھاون وٲلِس، أمِس 80,000 چھُ فون، دپوس مل ایمان، ایمان ہیٚکیٛاہ ؤنِتھ؟ دپوس مل اسلام، اسلام ہیٚکیٛاہ ؤنِتھ؟ دپوس ما معنی الایمان؟ وَن سا گوٚبُر میون، ایمانس کیٛاہ چھُ معنی؟ وَن سا ایمانٕچ کیٛاہ چھِ ڈیفینیشن؟ ساروی کھۄتہٕ غریٖب چھُ سانٮ۪ن گرن منٛز یا اسلام یا ایمان۔ سٲنۍ گرٕ چھِ بظٲہِر سجٲیِتھ، سون آنگن چھِ بظٲہِر سجٲیِتھ، پارکہِ لٲگۍ 2 2 لچھ رۄپیہِ۔ سوٗٹھ تہٕ بوٗٹھ چھِ از 10 10 ساسن لٲگِتھ أکِس أکِس نفرس۔ ظٲہِر چھُ اَسہِ آراستہٕ، ظٲہِر چھُ اَسہِ زیب و زیٖنتس اندر، مگر یہِ بٲطِن چھُ اَسہِ ہمیشہِ تھوٚومُت غریٖب تہٕ ہمیشہِ تھوٚومُت، اللہ بچٲیِن، پولیوٹڈ۔ آلوٗدٕ۔ سٲنِس دِلس اندر چھِ ایمان رۄخصت سپُدمُت تہٕ اصل جاے چھِ تقوہٕچ تہٕ ایمانٕچ یِہے۔ اصل جاے چھِ یِہے۔ رۄب دپان، ییٚلہِ تۄہہِ رشتہٕ آسہِ جوڑُن، یہِ تہِ گوٚژھ أتھۍ بُنیادس پٮ۪ٹھ یُن جوڑنہٕ۔ یہِ گوٚژھ نہٕ زٲژ ہٕنٛدِس بُنیادس پٮ۪ٹھ، یہِ گوٚژھ نہٕ رنٛگہٕ کِس بُنیادس پٮ۪ٹھ، یہِ گوٚژھ نہٕ دینار و درہم کِس بُنیادس پٮ۪ٹھ، یہِ گوٚژھ نہٕ شکل و صوٗرتہٕ کِس بُنیادس پٮ۪ٹھ۔ یہِ نہ حض چھُس بہٕ ونان، یہِ چھُ اسلام ونان۔ تنکح المرأة لأربع۔ أکِس خاتوٗنہِ سۭتۍ چھِ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ کٔژ چیٖز وٕچھِتھ؟ یہِ چھُ اسلام ونان۔ لمالها، أمِس خاتوٗنہِ ہُنٛد مال وٕچھِتھ۔ ولجمالها، أمِس خاتوٗنہِ ہٕنٛز خوٗبصوٗرتی وٕچھِتھ۔ ولحسبها، أمِس خاتوٗنہِ ہُنٛد حسب نسب وٕچھِتھ۔ ولدینها، بیٚیہِ أمِس خاتوٗنہِ ہُنٛد کیٛاہ وٕچھِتھ؟ دیٖن۔ وۄنۍ اگر تُہۍ مےٚ پرٛژھِو، یہِ چھُ پیغمبر صلی اللہ علیہ وسلم فرمان، فاظفر بذات الدین۔ اگر مےٚ پرٛژھکھ مشورٕ، بہٕ وَنے دیٖنس دیٖزِ ترجیح۔ پتہٕ ٲسۍتن شکل کمزورٕے، پتہٕ ٲسۍتن حسب نسب، پتہٕ ٲسۍتن دینار و درہم کمٕے۔ یِمن چیٖزن دیٖزِ نہٕ ترجیح کینٛہہ۔ ترجیح کتھ دِکھ؟ دیٖنس۔ ییٚلہِ ژٕ دیٖنس دِکھ ترجیح، ژےٚ کیٛاہ دِیی واپس رۄب؟ تربت یداک۔ تربت یداک کیٛاہ گوٚو؟ اللہ تعالیٰ کٔرِن چٲنۍ اتھٕ خاک آلوٗد، تمیُک مطلب گوٚو برکت دیٖنے پروردگار۔ برکت ہسا چھِ دیٖنس، برکت ہسا چھِ ایٖمانس۔ ییٚلہِ ایٖمان تہٕ دیٖن چھُ مُکمل آسان، تیٚلہِ چھُ پتہٕ تتہِ نیران۔ شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ تیٚلہِ چھُ 24 وُہرٕے گژھان امام احمد ابن حنبل رحمۃ اللہ علیہ یتیٖم۔ تٔمِس چھُ 24 وُہرِ پٮ۪ٹھٕے پرورش کران پنٕنۍ موج، اور سُہ چھُ آسان ژورو امامو منٛز سُہ امام ییٚمِس قریباً 4.5 لچھ احادیث ٲسۍ حفظ۔ تربیت کٔمۍ چھِ کٔرمٕژ؟ ماجہِ۔ یہِ چھُ نیپولین ونان، "Give me good mother, I will give you good nation." مےٚ دِیِو رٕژ موج۔ یہِ چھُ آز یورپ تہِ ونان۔ سوسایٹی۔ اسہِ اوس اسلامن برونٛٹھٕے ووٚنمُت، ییٚلہِ ژٕ انتخاب کرکھ، یہِ چھُنہ تٔمۍ ووٚنمُت، ییٚمۍ شکایت کٔر فاروق اعظمس نِش رضی اللہ تعالیٰ عنہ۔ نیٚچوٗ گوٚو نافرمان۔ آو نا؟ فاروق اعظمس نِش شکایت کرٕنۍ، نیٚچوٗ گوٚو نافرمان رضی اللہ تعالیٰ عنہ۔ یِمو سوٗز پنُن پُلیٖس، پنٕنۍ کارن تہٕ اوٚنُکھ نیٚچوٗ گرفتار کٔرِتھ۔ ژٕ کیٛازِ مٲلِس ماجہِ ہُنٛد نافرمان؟ فرمونس، بہٕ حض دِمہٕ چٲنِس پرٛٮ۪تھ کُنہِ سوالس جواب، تہٕ میون اکھ سوال چھُ، اکھ گُزٲرِش، اکھ عرض داشت چھِ۔ أمِس مٲلِس تہِ ما اوس میون کینٛہہ حق؟ فرمونس، آ، أمِس ٲس ذمہٕ دٲری چانہِ زٮ۪نہٕ برونٛٹھ۔ فرمونس، کیٛاہ؟ دوٚپنس، گۄڈٕنِچ ذمہٕ دٲری ٲس أمِس، ییٚلہِ یہِ چانہِ ماجہِ ہُنٛد کرِ ہے انتخاب، سُہ گژھِ دیٖن کِس بُنیادس پٮ۪ٹھ۔ دوٚپنس، پرٛژھ تہٕ میٲنِس مٲلِس، یۄس میٲنۍ موج چھِ، سۄ کۄس چھِ؟ دوٚپنس، سۄ چھِ مجوسی، آتش پرست۔ دوٚپنس، امہِ پتہٕ؟ دوٚپنس، امہِ پتہٕ ییٚلہِ ژٕ زاکھ، أمِس اوس کرُن رُت ناو ژےٚ۔ دوٚپنس، پرٛژھ میٲنِس مٲلِس، کیٛاہ چھُتھ کوٚرمُت ناو؟ جہل۔ یہِ چھُ آسان کیوٚم گندگی منٛز۔ دوٚپنس، امہِ پتہٕ؟ دوٚپنس، امہِ پتہٕ اوس أمِس بیٛاکھ حق، یُتھُے ژٕ بالغ گژھکھ، ژےٚ گوٚژھُے یہِ دیُن قرٲنی تعلیٖم، دیٖنی تعلیٖم۔ یہِ نہٕ از دِونٕے از۔ از چھُ کورِ پران کہِ بابا صٲب چھُ ییٚتھٮ۪نس، یہِ چھُ ییٚتہِ کوٹھسٕے منٛز کورٮ۪ن پرناوان، لڑکن چھَنہٕ فرصتٕے۔ موبایلس پٮ۪ٹھ ما چھکھ فرصت؟ سِکہٕ تُجہِ کھٮ۪نس منٛز۔ یِم چھِ سِکہٕ تُجہِ کھٮ۪وان، موبایلس گِنٛدان، کرکٹ گِنٛدان، والی بال گِنٛدان۔ یِمن گٔے یِمے چیٖز۔ یِمن چھُنہٕ وۄنۍ دیٖن۔ ادٕ یِم چھِ زٲمٕتۍ مسلمان گرس منٛز، یِمن چھَنہٕ وۄنۍ نٮ۪ماز تہِ کِہیٖنۍ۔ نہ، شام نٮ۪ماز چھِ پران، یِم چھِ آسان موبایلس پٮ۪ٹھ گیمہٕ گِنٛدان، پتہٕ گِنٛدان فری فایر، پتہٕ دِوان راتھ کیُتھ 12 مورنس۔ مورنس۔ موج گژھان ہُشیار، دپان چھس، "کٔمۍ مورُکھ؟" یہِ آسان فری فایر گِنٛدان۔ فری فایر آسان گِنٛدان، أمِس گژھان پتہٕ دٮ۪ماغٕے، دٮ۪ماغٕے گژھان۔ وجہ؟ دیٖن کوٚڑمُت گرو منٛز نٮ۪بر۔ تتہِ ٲسۍ تِم جج، تتہِ ٲسۍ تِم مٲلۍ، تتہِ آسہٕ تِم ماجہِ۔ عمر بن عبدالعزیز رحمۃ اللہ علیہ۔ عمر بن عبدالعزیز رحمۃ اللہ علیہ گوٚو، ییٚمِس یتھ اُمتس منٛز چھِ ونان خلیفہ خامس۔ یعنی ییٚمۍ تتھ پیٹرنس پٮ۪ٹھ کٔر خلافت، یتھ پٮ۪ٹھ خلفائے راشدینو کٔر۔ سُہ کُس چھُ؟ عمر بن عبدالعزیز رحمۃ اللہ علیہ۔ أمِس وٲژ اکہِ دۄہ شکایت۔ کیٛاہ شکایت؟ دوٚپُس، غریٖب بچن چھِنہٕ پلوٕے۔ غریٖب بچن چھِنہٕ، یِمن سُیِو سا پلو۔ لوگ أمۍ سُوٕنۍ پلو۔ ییٚلہِ أمۍ پلو لٲگۍ سُوٕنۍ غریٖب بچن عیٖذ دۄہ، أمِس دوٚپ خانٛدارنہِ، پننٮ۪ن بچن تہِ سُو۔ دوٚپنکھ، ہے، بہٕ سُوٕ پننٮ۪ن بچن، مگر مےٚ چھُنہٕ طاقت یِتھ پٲٹھۍ کینٛہہ، تیٚلہِ چھُ مےٚ ایڈوانس اَنُن تنخواہ اَکہِ رٮ۪تُک۔ کتہِ؟ بیت المالہٕ منٛز۔ دوٚپنس، اَن اَکہِ رٮ۪تُک ایڈوانس تنخواہ، مگر سانٮ۪ن بچن تہِ گژھِ نوٚو پلو آسُن۔ أمۍ کوٚر بیت المالس کُن رجوع، دوٚپنکھ، مےٚ دِیِو اکھ رٮ۪تھ تنخواہ ایڈوانس، مےٚ تہِ چھُ بچن عیٖذ دۄہ کیٛاہ اَنُن؟ نوٚو پلو۔ یُس بیت المالُک انچارج اوس، أمۍ لیوٚکھ أمِس واپس۔ دوٚپنس، مےٚ نہ حظ چھُ حرجہِ کٕہٕنۍ، بہٕ دِمہٕ دۄن رٮ۪تن ہُنٛد، مگر تُہۍ دیٖتو لیکھِتھ مےٚ، تُہۍ ہیٚکِو رٮ۪تس زِندٕ روٗزِتھ۔ تُہۍ زن گُزریوٕ امہِ برونٛٹھٕے، تۄہہِ ما روزِ بار قیامتس منٛز؟ أمۍ ووٚن پننہِ خاندارنہِ، دوٚپنس، ہے، سبق گٔیاو مشرب عمر بن عبدالعزیز رحمتہ اللہ علیہ، بیت المال انچارجن پوٚو سبق یاد، لہذا چھُ بہتر پرٛونُے پلو بچن، مگر نوٚو پلو چھُس نہٕ بہٕ وۄنۍ سُوَن وول۔ کیازِ؟ مےٚ گٔیاو وقتی طور سبق۔ ییٚتہِ چھُ گوٚمُت بادشاہس تہِ مشربٕے، رعایاہس تہِ مشربٕے، مٲلِس تہِ مشربٕے، ماجہِ تہِ مشربٕے، نیٚچوِس تہِ مشربٕے، کورِ تہِ مشربٕے۔ ییٚتہِ کُس پایہِ سبق یاد؟ اتھ چھُ ووٚنمُت ونن وٲلۍ، دوٚپُن، مالٮ۪ن تہِ فِکر بدلٕے، ماجن تہِ فِکر بدلٕے، ہیٚچھنایہِ کُس شُرٮ۪ن وۄنۍ لسنُک مقام، ہاے ہاے۔ وۄنۍ کیٛاہ اوس اَسہِ کرُن؟ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل، فلمی ستار وقت کی تٔمۍ سٕنٛدۍ امام، ہاے ہاے۔ اَسہِ کتھ ووٚن اسلام؟ اسلام ناو تھومُت دۄن ژۄن عبادتن ہُنٛد۔ بٔڑۍ دۄہ چھِ تیٖتۍ 12 رٮ۪تھ گٔے نا تمام، ہاے ہاے۔ کرکٹ تماشہٕ وٕچھ وٕچھ وقتُک زیان چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور، ہاے ہاے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور، ہاے ہاے۔ ییٚمے ضلعُک خالد منظور۔ ووٚن خالدس رفیقو، گۄڈٕ پر تہٕ بن ژٕ افسر، ادٕ کر نثار دیٖنس یِم صبح شام، ہاے ہاے۔ بچپن دِمو کتھ؟ باٹنی، زالجی، کیمسٹری، فزکس۔ ییٚلہِ 40 وُہُر واتہِ، 30 وُہُر واتہِ، وۄنۍ چھِس دپان پر۔ ہے، ییٚلہِ ہسا الفس آسی زیٖر، زبر، پیش، یہِ ہسا بنیو وۄنۍ ہمدہ۔ وۄنۍ چھُ پرُن با، وۄنۍ چھُ پرُن تا، وۄنۍ چھُ پرُن سا، وۄنۍ چھُ پرُن جیم، وۄنۍ چھُ پرُن ہا۔ أمِس نہٕ تگان پرنُے، تگہِ سا؟ یۄس عمر ٲس سۄ کٔر ضایع۔ تتھ منٛز کیٛاہ کوٚر؟ تتھ منٛز ہیوٚچھ کرکٹ، تتھ منٛز ہیوٚچھ گیمہٕ۔ اسہِ چھُ ونان دیٖنس دِیِو ترجیح۔ ییٚلہِ تُہۍ دیٖنس ترجیح دِیِو، دیٖن دارسٕے آسہِ پتہ۔ نکاح کیٛاہ گوٚو، رشتہٕ کیٛاہ گوٚو، حقوٗق کیٛاہ گٔے۔ دیٖن دارس آسہِ پتہ۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، بہٕ آس بہٕ دُنیاہس کُن سوزنہٕ، بہٕ پیغمبر صلی اللہ علیہ وسلم۔ اگر میانہِ بعثت مبارکہُک تۄہہِ مقصد آسہِ سمجھُن، تیٚلہِ چھِ پرٕنۍ صحیح مسلم کتاب المساجد۔ فرمووُکھ، بہٕ پیغمبر آس سوزنہٕ، ارسلنی بصلۃ الارحام، صلہ رحمی ہُنٛد درس دِنہٕ خٲطرٕ، رشتس واٹھ دِنہٕ خٲطرٕ آو سوزنہٕ جناب نبی برحق صلی اللہ علیہ وسلم۔ امیُک مطلب گوٚو، ییٚمۍ رشتہٕ ووٹ، تٔمی مون پنُن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ رشتہٕ ژوٚٹ، تٔمۍ مون نہٕ پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا ییٚمِس دیٖن آسہِ پتہ، تٔمِس آسہِ پتہ رشتہٕ کیٛاہ گوٚو۔ ربس چھِ بٔڑۍ زٕ صفات مبارک۔ رب سٕنٛدۍ تمام صفات مبارک چھِ اعلیٰ، چھِنا؟ بٔڑۍ زٕ صفات چھِ أسۍ پران پرٛٮ۪تھ کُنہِ نمازِ اندر۔ الحمدللہ رب العالمین، الرحمن الرحیم، الرحمن الرحیم۔ اتھ چھِ ونان صیغہ مبالغہ۔ صیغہ یِمن دۄشوٕنی صفاتن منٛز چھُ صیغہ مبالغہ۔ تمیُک مطلب گوٚو، ساروی کھۄتہٕ زیادٕ رحم کرن وول ذاتِ پاکہِ حضرتِ، امے رحمان منٛز چھُ درٛامُت رحم۔ عربی پٲٹھۍ چھِ ونان صلۃ الرحم۔ رحم گوٚو رشتہٕ۔ یعنی رۄب سٕنٛدِ رحمان صفتہِ منٛز چھُ درٛامُت رحم۔ وننہٕ چھُ آمُت، یُس اتھ رحمس جُڑِ، تٔمِس جُڑِ پننِس رحمتس منٛز پروردگار۔ یُس اتھ رحمت ژٹہِ، اتھ رشتس ژٹہِ، تٔمِس ژٹہِ پننہِ رحمت نِش ذاتِ پاکہِ حضرتِ اللہ۔ ییٚمۍ دیٖن آسہِ پوٚرمُت، سُہ ہیٚکیٛاہ پتہٕ رشتہٕ ژٔٹِتھ؟ ہیٚکیٛاہ؟ کتہِ ہیٚکہِ ژٔٹِتھ؟ بعد یہِ تقدیٖر غٲلب، بہٕ کرٕ نہٕ انکار۔ کُنہِ ساتہٕ چھُ دیٖندارس تہِ رشتہٕ ژھٮ۪نان، بہٕ کرٕ نہٕ انکار۔ مگر اکثر یُس زن اکثر اوقات چھِ، دیٖندارس آسہِ پتہ، فرموو رسول اکرم صلی اللہ علیہ وسلم، یۄس ہسا یہِ ماس چھِ، یۄس ہسا یہِ پۄپھ چھِ، یۄس ہسا یہِ ہشہِ موج چھِ، یۄس ہسا یہِ خاندارنہِ ہٕنٛز بیٚنہِ چھِ، یُس ہسا خاندارنہِ ہُنٛد بوے چھُ، یِہِنٛدۍ کٕم حقوٗق چھِ؟ أمِس آسہِ پتہ، فآت کل ذی حق حقہ۔ أمِس آسہِ پتہ، فرمووُکھ، پرٛٮ۪تھ کٲنٛسہِ حقدارس دِیِو پنُن حق۔ یِم ہسا چھِ ماجہِ کٔژ تام؟ اکھ ہسا گٔے نسبی موج، بیٛاکھ ہسا گٔے رضاعتی موج، بیٛاکھ ہسا گٔے والدِ نسبتی۔ أمِس ماجہِ ہٕنٛدۍ تہِ ہسا چھُ حقوٗق، اَمہِ رِشتٕکۍ تہِ ہسا چھُ حقوٗق۔ أمِس آسہِ پتہ، فرموو جناب نبی برحق صلی اللہ علیہ وسلم، یُس یتھ رِشتس واٹھ دِنہٕ وول آسہِ، تٔمِس کیٛاہ دِیہِ پروردگار؟ زٕ خوشخبری۔ صحیح مسلم چھِ پنٕنۍ کتاب البر والصلۃ والآداب۔ فرمووُکھ، ییٚمِس تۄہہِ منٛز طمع، کوٹھسہٕ کیو مسلمانو منٛز، لال بازرٕ کیو مسلمانو منٛز، اسلام آباد کیو مسلمانو منٛز، گامہٕ کیو تہٕ قصبہٕ کیو مسلمانو منٛز، من سرہ، یُس تۄہہِ منٛز یژھِ، ان یمد لہ فی رزقہ، اللہ تعالیٰ گوٚژھ میٲنِس رزقس کرُن برکت، او اعصر فی عمرہ، بیٚیہِ گوٚژھ اللہ تعالیٰ میانہِ عمرِ کرُن برکت۔ کانٛہہ سا چھا سُہ سامعیٖنو منٛز یُس دپہِ، بہٕ چھُس نہٕ یِم زٕ چیٖز یژھان؟ سٲری چھِ یژھان، پروردگارا، میٲنِس رزقس کر برکت، میانہِ عمرِ کر۔ مولوی صٲب، دعا حض کٔرۍ زِ جمعہ دۄہ، رزقٕچ چھِ تنگی پہم۔ ونان چھِ نا؟ رزقٕچ چھِ تنگی پہم۔ مولوی صٲب، دعا حض کٔرۍ زِ اجتماعس اندر، اللہ تعالیٰ گوٚژھ صحتس کرُن برکت۔ چھِنا؟ سٲری چھِنا ونان؟ دپان، یُس یژھان چھُ مےٚ گٔژھ عمرِ برکت، مےٚ گٔژھ رزقس برکت، تیٚلہِ کیٛاہ چھُ کرُن تٔمِس؟ LIC policy کھولٕنۍ۔ کھولوا LIC policy؟ سوٗد کھٮ۪مو؟ اللہ بچٲیِن تَمہِ نِش۔ فرمووُکھ، فلیصل رحمہ، سُہ کٔرِن صلہ رحمی۔ رشتہٕ دٲری ہٕنٛدۍ حقوٗق والہِ نکھٕ، عمرِ تہِ کرٮ۪س برکت پروردگار، اور رزقس تہِ کرٮ۪س برکت ذاتِ پاکہِ حضرت اللہ۔ بیہقین چھُ اوٚنمُت، امام بیہقین فی شعب الایمانس منٛز رحمت اللہ۔ امام بیہقی رحمت اللہ علیہن فی شعب الایمانس منٛز اوٚنمُت۔ شخص آو، دوٚپُن، مےٚ کوٚر بوٚڑ گۄناہ یا رسول اللہ۔ فرموس، موج چھے زندٕ؟ فرمون، موج حض چھِ گُزریمٕژ۔ فرموس، ماس چھے زندٕ؟ دوٚپُن، ماس چھم زندٕ۔ فرموس، گژھ ماسہِ کر خدمت، بوٚڑ گۄناہ کری معاف پروردگار۔ کتھ چھو فکرِ تران؟ وۄنۍ ییٚلہِ دۄن بٲژن ہُنٛد رشتہٕ آسہِ، یِمن کیٛاہ وننہٕ؟ ہے گوٚبرو، اتھ رشتس تھٲیزیو واٹھ۔ کیٛازِ؟ یہِ چھو کٕنہِ کٕنہِ سماجٕچ، یہِ چھو بُنیاد تُہنٛدِ خاندانٕچ، یہِ چھو بُنیاد تُہنٛدِ مستقبلٕچ۔ اتھ اندر دیٖزیو پنُن پان کٔرِتھ دیٖندار پیش، اتھ اندر دیٖزیو پنُن پان کٔرِتھ محب پیش، اتھ اندر دیٖزیو خیر خواہ پنُن پان پیش کٔرِتھ، اتھ اندر دیٖزیو سکوٗن وول پنُن پان پیش کٔرِتھ، اتھ اندر دیٖزیو محبت وول پنُن پان پیش کٔرِتھ۔ کیٛازِ؟ رشتُک یُس ناو چھُ، سُہ چھُ محبت۔ دۄن بٲژن ہٕنٛز زندگی چھِ محبت سۭتۍ پُر۔ پیغمبر اکرم صلی اللہ علیہ وسلم فرمو، مرد سٕنٛدِ دیندٲری ہُنٛد اگر کُنہِ ساتہٕ خلاصہٕ آسہِ تۄہہِ حٲصِل کرُن، مرد سٕنٛز دیندٲری ہُنٛد اگر تۄہہِ کُنہِ ساتہٕ آسہِ احتساب کرُن، یہِ چھُنہٕ أمۍ سٕنٛدِ ریشس سۭتۍ، أمۍ سٕنٛدِ کلس پٮ۪ٹھ ٹوٗپۍ تھاونہٕ سۭتۍ یِوان احتساب کرنہٕ۔ مرد سٕنٛز دیندٲری ہُنٛد احتساب کٔرۍزیو أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ یہِ اوس سجاد احمد ڈار، آو اَسہِ اوترَے فارغ گٔژھِتھ، اللہ تعالیٰ کٔرنَس عمرِ برکت۔ سُہ اوس وَنان، دوٚپُن، مےٚ سۭتۍ اوس تَتہِ پَران اَکھ لٔڑکہٕ، تٔمِس اوس ناو فہد۔ کیٛاہ اوسُس ناو؟ فہد۔ سجاد احمد ڈار اوس وَنان، دوٚپُن، تٔمۍ ووٚن مےٚ، وُنہِ تہِ چھُ سانٮ۪ن خاندانن منٛز یہِ رٮ۪واج، تَتہِ ییٚلہِ کٲنٛسہِ مردس آسہِ کریکٹر سرٹیفکیٹ دِنۍ، کریکٹر سرٹیفکیٹ آسہِ تٔمِس کُنہِ جایہِ حٲصِل کرٕنۍ، امہِ خٲطرٕ کرِ سُہ ایپلاے۔ دپان، آز چھِنہٕ کریکٹر سرٹیفکیٹ وُنہِ تتھ خاندانس دِوان یِتھ پٲٹھۍ کہِ أمِس چھِ تھانس منٛز انُن گۄڈٕنیتھ رپورٹ، اتہِ چھِ سۄ کلیئرنس۔ چھِنہ تھانس منٛز انٕنۍ؟ أمِس چھِ انٕنۍ گۄڈٕنیتھ کتہِ؟ فلٲنۍ جایہِ، فستٲنۍ جایہِ۔ تتہِ چھِ گژھان أمۍ سُنٛد گرٕ ٹیٖم، پتہٕ چھِ پرژھان أمۍ سٕنٛزِ گرٕ واجنہِ، "وَن سا، یہِ مرد کیُتھ چھُ ژےٚ سۭتۍ؟" اگر گرٕ واجِنۍ دی گوٲہی، یہِ مرد چھُ مےٚ سۭتۍ رُت، تیٚلہِ چھِ أمِس مردس دِوان کریکٹر سرٹیفکیٹ۔ اگر یہِ گرٕ واجِنۍ دپہِ، یہِ چھُ برونٛٹھمِس صفس نماز پران، بیٚیہِ چھُس ریش تہِ زیوٗٹھ، بیٚیہِ چھُ پننِس پانس ونان دیندار تہِ، مگر مےٚ سۭتۍ چھُ زیادتی کرن وول، ادٕ آسہِ یہِ تہجد پرن وول، مگر أمِس چھِنہٕ کریکٹر سرٹیفکیٹ دِوان۔ کریکٹر سرٹیفکیٹ میلہِ تٔمِس یُس پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ أسۍ چھا پننٮ۪ن خاندارنٮ۪ن سۭتۍ رُت؟ بس یی چھُ سونٛچُن، یِہوٚے گوٚو رِشتہٕ۔ پننہِ خاندارنہِ سۭتۍ روٗزِ رُت، کوٗتاہ رُت؟ یوٗتاہ رُت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم ژایہِ خندقہٕ پٮ۪ٹھ، آیہِ واپس۔ پیغمبر صلی اللہ علیہ وسلم ژایہِ حجرے عائشہ ہس اندر۔ اتہِ ووٚتھ واوٕرِنٛگ چھےٚ، اتہِ ووٚتھ تاخچس یہِ پردٕ تھوٚد۔ اتہِ وُچھ پیغمبر صلی اللہ علیہ وسلمو گُر۔ سنن ابو داؤدس اندر چھُ حدیث مبارک۔ پیغمبر صلی اللہ علیہ وسلمو وُچھ گُر تاخچس پٮ۪ٹھ، کیازِ عائشہ ٲس لۄکٕٹ ییٚلہِ سۄ نکاحن منٛز آیہِ، رضی اللہ عنہا۔ عائشہ فرماوان، یُتھُے پیغمبر صلی اللہ علیہ وسلم مےٚ نِش ٲسۍ یِوان، بہٕ ٲسٕس آسان وٮ۪سن سۭتۍ گِنٛدان۔ ییٚلہِ وٮ۪سن ٲس نظر پٮ۪وان، اورٕ آو پیغمبر اکرم صلی اللہ علیہ وسلم، تِم آسہٕ کھٔٹِتھ بیٚہوان۔ میانہِ وٮ۪سہٕ حض، رسول اللہ صلی اللہ علیہ وسلم اوس ژینان، یِم وٮ۪سہٕ بیٚہچہِ کھٔٹِتھ۔ عائشہ رضی اللہ تعالیٰ عنہا ٲس یِمن سۭتۍ گِنٛدان۔ پیغمبر صلی اللہ علیہ وسلم اوس عائشہ رضی اللہ عنہا سٕنٛدٮ۪ن وٮ۪سن انان بُلٲوِتھ، فرماوان اوسنکھ، "گٔژھِو تُہۍ گِنٛدِو، تۄہہِ چھُ اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔" اگر چٲنۍ خاندارِنۍ گِنٛدِ، حالات روزِ نا ٹھیٖکٕے کِنہٕ خراب گژھِ؟ خرابٕے گژھِ نا؟ عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِ حجرٕ ووٚتھ یہِ پردٕ تھوٚد، اتہِ وُچھ گُر پیغمبر صلی اللہ علیہ وسلم۔ أمِس وُچھِکھ پر، کپرُک پر لٲگِتھ۔ فرموس، "عائشہ، گُرِس کتہِ چھِ پر آسان؟ گُرِس چھِ زنٛگہٕ آسان۔" فرموس، "سلیمان علیہ السلام سٕنٛدِس گُرِس ٲسۍ نہ حض پر یا رسول اللہ؟ سُہ اوس نا تٔمِس ہواہس منٛز اُڑاوان؟" دپان، فضحك رسول الله صلى الله عليه وسلم حتى رأى نواجذه۔ دپان، اسناہ ترٛوو میٲنۍ یہِ کتھ بوٗزِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ عام حالتن منٛز پنٕنۍ دندانہِ مبارک ہاوان، تِم ٲسۍ تبسم فرماوان۔ دپان، امہِ ساتہٕ ترٛوو تیوٗت اسُن رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گٔیا یِم، یتھ تُہۍ کٹنگ ٹیٖتھ چھِو ونان، یتھ چھِو نا تُہۍ کٹنگ ٹیٖتھ ونان برٛونٛٹھمٮ۪ن، یتھ چھِ ونان عربی پٲٹھۍ نواجذ، یعنی أڑبہٕ، أڑبہٕ۔ تیوٗت اوس پیغمبر صلی اللہ علیہ وسلم، تمام دندانہِ مبارک آیہِ نظرِ، حتیٰ کہِ مےٚ پیٚیہِ نظر أڑمہٕ مبارک۔ تیوٗت اوس، یعنی پانہٕ ؤنۍ گژھِ اسُن، پانہٕ ؤنۍ گژھِ گِنٛدُن۔ ییٚتہِ چھِ ونان بہٕ چھُس ایڈمنسٹریٹر، یُتھُے بہٕ اندر چھُس اژان، سٲری چھِ اژان کُنجن منٛز۔ دپان، مرد آو اورٕ، یہِ آو نہٕ مرد اورٕ، یہِ آو ظٲلِم اورٕ۔ یہِ گوٚو نہٕ مرد، یہِ گوٚو ظٲلِم۔ مرد گوٚو سُہ اصل یُس خاندارنہِ اسنایہِ، گِنٛدنایہِ، پننِس بچس، پننِس عیالس اسنایہِ تہٕ گِنٛدنایہِ۔ رسول اللہ صلی اللہ علیہ وسلم دیُت سرٹیفکیٹ، فرموو، "خيركم خيركم لأهله۔" یہِ چھُ اسمِ تفضیل۔ تۄہہِ ساروٕے منٛز چھُ بہتر سُہ یُس پننِس عیالس سۭتۍ رُت آسہِ، پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ فرمووُکھ، "وأنا خيركم لأهلي"، بٕے اوسُس ساروٕے کھۄتہٕ تۄہہِ منٛز بہتر پننِس عیالس سۭتۍ۔ کوٗتاہ بہتر؟ اگر بہٕ ونُن لاگہٕ تیٚلہِ لگہِ واریاہ وقت۔ اکھ مثال دِمہٕ۔ فرماوان عائشہ رضی اللہ عنہا، فرماوان، بہٕ چھَس اِندٕر کتان، اِندٕر کتان۔ امیُک مطلب گوٚو خاندارِنۍ تہِ ہیٚکہِ کٲم کٔرِتھ۔ ییٚتہِ ما چھُ دیٖن فِکرِ توٚرمُت؟ خاندارِنۍ تہِ ہیٚکہِ کٲم کٔرِتھ۔ اگر خاندارنہِ مہارت آسہِ، سۄ تہِ ہیٚکہِ زیٖنِتھ۔ البتہ اتہِ چھُ ہٲیِتھ، وللرجال، مردن ہٕنٛدِ خٲطرٕ چھُ یہِ کینٛژھا تِم کماوان، مستوراتن ہٕنٛدِ خٲطرٕ چھُ یہِ کینٛژھا تِم کماوان۔ البتہ سسٹم گژھِ نہٕ آسُن کولیٹڈ کینٛہہ، یعنی مخلوط کینٛہہ۔ یِہنٛدِ خٲطرٕ گژھِ آسُن الگ نظام، ہُہنٛدِ خٲطرٕ گژھِ آسُن۔ اگر الگ نظام آسہِ، پتہٕ ہیٚکہِ ڈاکٹر تہِ بٔنِتھ، پتہٕ ہیٚکہِ انجینئر تہِ بٔنِتھ، پتہٕ ہیٚکہِ پروفیسر تہِ بٔنِتھ، پتہٕ ہیٚکہِ پائلٹ تہِ بٔنِتھ، پتہٕ ہیٚکہِ کانٛہہ تہِ کٲم انجام، ییٚتھس أمۍ سٕنٛدِس عزتس تہٕ عفتس خطرٕ آسہِ۔ یتھ سسٹمس منٛز چھُنہٕ علماء دِوان اجازت، ییٚتہِ أمۍ سٕنٛدِس عفتس تہٕ عصمتس چھُ خطرٕ۔ عائشہ چھِ اِندٕر کتان پننِس گرس اندر، رضی اللہ عنہا۔ عائشہ فرماوان، رسول اللہ صلی اللہ علیہ وسلم چھُ کھۄربانہِ مبارکس دِوان ٹیب۔ أزیُک مرد چھُ دپان، خاندارنہِ، مےٚ تھٲیزِ کیٛاہ کٔرِتھ؟ پٲلِش۔ بستر تہِ تھٲوزٮ۪م ترٲیِتھ، شیو بۄکُس تھٲوزٮ۪م کتہِ؟ باتھ روٗمس منٛز أنِتھ، گرم آب تہِ تھٲوزٮ۪م بالٹیٖنس منٛز بٔرِتھ، کچن تہِ گوٚوُے ژےٚ، وٲر تہِ گٔیی ژےٚ، شُرۍ چھی کڑٕنۍ صُبحن کوٹھسہِ منٛز نٮ۪بر تہٕ اَنٕنۍ چھی مین سڑکہِ پٮ۪ٹھ تہٕ پرٛارُن چھی أڑِس گنٹس ژےٚ سکوٗل بسہِ۔ یہِ گوٚو خاندارنہِ تہٕ بہٕ آسَے توٚتامَتھ ٹوٗپہٕ سۭتۍ شیو کران۔ کتہِ؟ باتھ روٗمس اندر۔ پتہٕ آسہِ یہِ دپان، یہِ خاندارِنۍ چھِنہٕ الگ احد۔ أکِس جایہِ گوٚو مسلہٕ، بہٕ تہِ نیوٗہس۔ بہٕ چھُس نہٕ گژھان مسلن زیادٕ کینٛہہ، کُنہِ ساتہٕ ییٚلہِ وۄنۍ مجبوٗری گژھِ تہٕ گژھان۔ پتہٕ دوٚپ مےٚ أمِس، ہتا کیٛاہ دٔلیٖل، ژٕ کیٛازِ چھُکھ خاندارنہِ سۭتۍ اختلاف کران؟ سُہ حض اوس افسرا اکھ۔ أسۍ چھِنہ غریٖبٕے۔ اہن حض، بہٕ کیٛاہ کرٕ افسرس سۭتۍ کتھ؟ تہٕ مےٚ دوٚپمس، ہے افسر صٲبا، کیٛاہ دٔلیٖل؟ دوٚپُن، أمِس حض چھے زٕ خٲمی۔ مےٚ دوٚپُس، کیٛاہ خٲمی؟ دوٚپُن، بہٕ چھُس آفسہٕ پٮ۪ٹھ یِوان، بہٕ چھُس ہارن کران، بہٕ چھُس تتھ ٹِٹی ونان۔ ہارن حض۔ دوٚپُن، ہارن چھُس بہٕ کران، یہِ چھَنہٕ مےٚ گیٹٕے کھولان، گیٹٕے کھولان۔ مےٚ دوٚپُس، یہِ تہِ چھِ بٔڑ خٲمی، اَتھ پٮ۪ٹھ تہِ پَزِ أمِس ٹارچر کَرُن۔ مےٚ دوٚپُس، بیٛاکھ خٲمی؟ دوٚپُن، بیٛاکھ خٲمی چھے أمِس، أمِس چھُے مَس، أمِس چھُے نہٕ ییٚتہِ پٮ۪ٹھ کینٛہہ ڈٮ۪کہٕ پٮ۪ٹھ، أمِس چھُ ہیوٚر پَہمَتھ مَس۔ مےٚ دوٚپُس، یہِ تہِ چھِ خٲمی أمِس۔ کھَس تہٕ پروردگارَس عرشَس پٮ۪ٹھ، دَپتَس، أمِس خاتوٗن کیٛازِ چھُنہٕ مَس تھوٚومُت ڈٮ۪کہٕ ہیوٚر پَہمَتھ؟ اہن، أمِس چھا مَس پانَس تام؟ تخلیٖق کٔمۍ کٔرمٕژ؟ پروردگار۔ مُمکِن چھُ کٲنٛسہِ ہیٚکہِ ریش ٲسِتھ توٚن، مَس ہیٚکہِ توٚن ٲسِتھ۔ ییٚمہِ علاقُک چھُ واقعہ۔ موج نی مےٚ ڈاکٹرس۔ وٲلدہ حض، تتہِ سمکھیو مےٚ کورِ مول اکھ، دوٚپُن، وَلہٕ میون نیٚچوٗ رٹہِ وٲرۍ، ژٕ کر تہٕ مےٚ سۭتۍ کتھ۔ مےٚ دوٚپمس، وَلہٕ بہٕ کرٕ ژےٚ سۭتۍ کتھ۔ دوٚپُن، ژٕ چھُکھ حض فلٲنۍ جایہِ گژھان ییٚتھۍ علاقس منٛز أکِس جایہِ؟ مےٚ دوٚپمس، اہن حض گژھان حض چھُس، بہٕ چھُس مُسافِر۔ بہٕ چھُس اکہِ دۄہ أکِس جایہِ، بیٚیہِ دۄہ بیٚیِس جایہِ۔ دوٚپُن، تِم حض زاننی ژےٚ۔ مےٚ دوٚپُس، اہن حض، مےٚ ہیٚکن تِم زٲنِتھ۔ دوٚپُن، چھے حض پتہ مسلہٕ کیٛاہ گوٚو؟ دوٚپُن، رۄخصتی گٔے۔ دوٚپُن، وۄنۍ چھُ یہِ خاندار پننہِ خاندارنہِ سۭتۍ۔ أمۍ وٕچھ أمِس جسمس پٮ۪ٹھ کیٛاہ تام داغ ہیوٗ، أنٛگجہِ ٹیٚنٛڈِس برابر۔ لۄکچُنا کیٛاہ ہا وغیرہ۔ دوٚپُن، یہِ چھُ دپان أمِس، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ برونٛٹھٕے مےٚ چھُ جسمس داغ؟ دوٚپُن، أمۍ دوٚپُس، ہے، یہِ نہ سا چھُ تیوٗت، یہِ چھُ ماینر معاملہٕ، یہِ چھُ ہٮ۪کان کٲنٛسہِ تہِ، کٲنٛسہِ چھُ انجیکشنُک تہِ آسان نِشان، کٲنٛسہِ چھُ آسان لۄکچنُک نِشان تہِ، یہِ نہ سا چھُ تیُتھ معاملہٕ کینٛہہ۔ دوٚپُن، أمۍ بڑوو یہِ مسلہٕ، یہِ ووت کورٹس تام۔ کوٚت ووت؟ اتہِ ٲس لیڈی جج، سیشن جج۔ ڈسٹرکٹ کورٹس ٲس سیشن جج، کۄس حض؟ لیڈی۔ أمۍ ووٚن یِمن، تۄہہِ کیٛاہ چھُو اسلام ونان؟ دوٚپنس، اسلام چھُ دپان، هل نظرت الیہا۔ ییٚلہِ ژٕ خاندارنہِ ہُنٛد انتخاب کرکھ، تٔمِس ہیٚککھ ژٕ وٕچھِتھ، تٔمِس سۭتۍ ہیٚککھ تَمہِ ساتہٕ انٹروڈکشن کٔرِتھ۔ دوٚپنس، أزکہِ پٮ۪ٹھ بدلٲیِو یہِ۔ أزکہِ پٮ۪ٹھ ییٚلہِ تُہۍ خاندارِنۍ وٕچھنہِ ٲسِو گژھان، کوٗر وٕچھنہِ ٲسِو گژھان، تٔمِس ٲسِو دپان، سٲری پلو کڑ نٮ۪بر۔ یہِ چھِ لیڈی جج ونان۔ کیازِ؟ ژےٚ گوٚوُے نہٕ برداش أمۍ سُنٛد أنٛگجہِ ٹیٚنٛڈِس برابر لۄکچُن یا داغ۔ أزکہِ پٮ۪ٹھ بدلٲیِو یہِ تھیوری وۄنۍ۔ وۄنۍ ییٚلہِ تُہۍ کوٗر وٕچھنہِ ٲسِو گژھان، أمِس ٲسِو دپان، گۄڈٕ کر سٲری پلو نٮ۪بر۔ بدلو نہ اَسہِ سورُے پنُن سسٹم۔ فرمووُکھ، ہے، تۄہہِ چھُو نہٕ دیندار توٚتام، یوٚتام نہٕ تُہۍ رشتس سۭتۍ دیندار ٲسِو، پننہِ خاندارنہِ سۭتۍ دیندار ٲسِو۔ رسول اللہ صلی اللہ علیہ وسلم چھِ پننِس کھۄربانہِ مبارکس دِوان ٹیب۔ عائشہ فرمان، بہٕ چھَس أنٛدر کتُن تہٕ کھۄربانس چھُ ٹیب دِوان محمد رسول اللہ۔ بہٕ چھَس أنٛدرس تہِ وڑا وڑا دِوان، رویہِ مبارکس کُن تہِ نظرِ مبارک دِوان۔ اتہِ کیٛاہ منظر آسہِ ہے اتھ حجرس اندر۔ اللہ اکبر۔ پروردگار اَسہِ کرناو زیارت جناب محمد رسول اللہ۔ دپان، أتھۍ اندر چمکیو جبیٖنِ مبارکس پٮ۪ٹھ عرقِ مبارک رسول اللہ۔ زن چمکیو میون حجرٕ زیادٕ۔ مےٚ آو چشمانہِ مبارکو اوٚش۔ مےٚ کُن تُل چشمانہِ مبارک رسول اللہ۔ عائشہ، ودان کیٛازِ چھِ؟ دوٚپُن، کِہیٖنۍ نہ حض، یہِ چھُ خوشی ہُنٛد اوٚش یا رسول اللہ۔ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ حض ٲسٕس أنٛدرس وڑا وڑا دِوان، تُہۍ ٲسِو کھۄربانہِ مبارکس ٹیب دِوان۔ عرقِ مبارک چمکیو جبیٖنِ مبارکس پٮ۪ٹھ۔ زن حض چمکیو میون حجرے مبارک زیادَے پہن۔ مےٚ پیوٚو یاد دورِ جاہلیتُک شٲعر ابو کبیر ہذلی۔ اگر سُہ زندٕ آسہِ ہے، تٔمۍ چھِ پننِس معشوقس کٔرمٕتۍ سخ تعریف۔ اگر سُہ زندٕ آسہِ ہے، تٔمِس گژھِ ہن پننِس یارس تعریف کرٕنۍ۔ سُہ کرِ ہے تعریف رویہِ مبارکس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عائشہ، خۄش کٔرتھس، خۄش کٔرۍ ذاتِ پاکہِ حضرت اللہ۔ خاندارِنۍ گژھِ خاندارس خۄش، سۄے گٔے خاندارِنۍ۔ یہِ گژھِ نہٕ أمِس تفریق تُلٕنۍ۔ یہِ گژھِ نہٕ أمِس بے جا ڈِمانڈ کرٕنۍ، یہِ گژھِ نہٕ أمِس بے جا الزام لگاوٕنۍ، یہِ گژھِ نہٕ بے جا أمِس کُنہِ قٕسمٕچ کانٛہہ تہِ، اللہ تعالیٰ بچٲیِن، زندگی اجیرن بناوٕنۍ۔ فرمووُکھ، بہتریٖن خاتوٗن گٔے سۄ یۄس پننِس خاندارس خۄش تھایہِ۔ بہتریٖن خاتوٗن گٔے سۄ ییٚمِس پنُن خاوند حُکم کرِ، شریعتُک حُکم کرِ، یہِ گژھِ اطاعت کرن۔ بہتریٖن خاتوٗن گٔے، یہِ گژھِ أمۍ سٕنٛزِ غیر موجوٗدگی منٛز پننِس عفتس تہِ تہٕ أمۍ سٕنٛدِس مالس تہِ رٲچھ کرن واجِنۍ آسٕنۍ۔ یہِ گژھِ پننِس خاندارس خۄش تھاون واجِنۍ آسٕنۍ۔ أمِس آو وننہٕ، ژٕ ہیٚککھ پننِس خاندارس استقبالس نیٖرِتھ۔ ژٕ ہیٚککھ پننہِ خاندار سٕنٛدِ خٲطرٕ زیب و زیٖنت کٔرِتھ، میک اپ ہیٚکہِ خاندارِنۍ کٔرِتھ۔ کر؟ کلچر پننِس خاوندس خۄش کرنہٕ خٲطرٕ۔ پیغمبر صلی اللہ علیہ وسلم سُنٛد صحابی أتھۍ سۭتۍ کر بہٕ اختتام۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلمو ہجرت کٔر مکہ المکرمہ پٮ۪ٹھ کوٚت؟ مدینہ۔ اتہِ بنووُکھ رشتہٕ یِمن مہاجرن تہٕ انصارن درمیان۔ اتھ رشتس چھِ ونان رشتۂ مواخات، برادرہُڈ۔ حضرت ابو درداہس آو حصہٕ حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ۔ حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ ترٛٲو اکہِ دۄہ نظر۔ کٔمِس کُن؟ ام الدرداء کُن رضی اللہ تعالیٰ عنہ۔ ام الدرداء وٕچھ نہٕ أمۍ زیب و زیٖنت کران کینٛہہ، پنُن پان سجاوان کینٛہہ۔ فرموس، ما شأنک، ما شأنک یا ام الدرداء؟ یہِ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ نہٕ پلو ولو نٔے لاگان، کنگے والان، پنُن پان سجاوان؟ امیُک مطلب گوٚو پننِس خاندار سٕنٛدِ خٲطرٕ ہیٚکہِ پنُن پان سجٲوِتھ۔ سانہِ خاتوٗن کر چھِ سجاوان پان؟ معاف کٔرۍزیو۔ ییٚلہِ یِمن تعزیتس آسہِ گژھُن، ییٚلہِ یِمن وۄرثس آسہِ گژھُن، وۄرثٕکۍ دروازٕ تہِ تھٲیوٕ نا تُہۍ یَلَے، مسجد ہٕنٛدۍ دروازٕ گژھن بنٛد تھاوٕنۍ۔ کُمار محلس منٛز گژھِ نہٕ یُن مستوراتن دیُن اجازت کینٛہہ مسجد منٛز یِنس، نہ گژھِ کوٹھسس منٛز، نہ گژھِ سیلرس منٛز، نہ گژھِ گامن منٛز، نہ گژھِ قصبن منٛز۔ یِمن گژھِ یِہوٚے تھل کرنہِ 10 10 میٖل دیُن اجازت، بیٚیہِ گژھِ یِمن دیُن اجازت وۄرثس، بیٚیہِ پیٖرن نِش، درویشن نِش۔ مسجد منٛز گژھِ نہٕ یِمن دیُن اجازت۔ یِم روزٕ پتہٕ بے خبرٕے دۄہے۔ یِم چھِ وُنہِ تہِ کران بسم اللہ ہوٗنِس۔ ییٚلہِ نہٕ یِم پرنایکھٕے، یِم ییٚلہِ بتہٕ شیرن، یِم چھِ کران بسم اللہ کٔمِس؟ ہوٗنِس۔ ییٚلہِ خاندار سُنٛد بانہٕ ووت، ترٛٹھ یتھ بانس۔ خاندار سٕنٛدِس بانس ترٛٹھ تہٕ ہوٗنِس بسم اللہ۔ اہن، ییٚلہِ نہٕ پرنٲوتھٕے تہِ زانٛہہ، ییٚلہِ نہٕ ہیٚچھنٲوتھٕے تہِ زانٛہہ، سُہ ہیٚچھِ ہا مسجد اندر، سُہ ہیٚچھِ ہا درسس اندر۔ سُہ کوٚرتھس دروازٕ بنٛد۔ خبر بابا صٲبس چھُوا تُہۍ سادن؟ مےٚ باسان زیادٕ چھُوس نہٕ سادن کینٛہہ۔ کوٹھسٕکۍ، یہِ چھُ رحمت، یہِ چھُ تُہنٛدن بچین پرناوان۔ اللہ تعالیٰ کٔرنس امیُک نعم البدل دُنیاہس اندر تہِ عطا۔ یِم چھِ کینٛہہ اسہِ ذمہٕ دار، یِم زن اسہِ تعلیٖمی طور چھِ واریاہ خدمت کران۔ تِمن اندر چھِ اسہِ اکھ پنٕنۍ بابا صٲب تہِ، اللہ تعالیٰ کٔرنس، یہِ تہِ چھُ نرِ مٔدوٗر میٲنۍ پٲٹھۍ، تہٕ بیٚیہِ چھِ أمِس تہِ پنٕنۍ کینٛہہ مسائل۔ اللہ تعالیٰ کٔرنس اندٕ بوٚر تِمن مسائلن، تُہنٛدٮ۪ن مسائلن سان۔ أمِس ٲسۍزیو سادن۔ یِمن کورٮ۪ن ٲسۍزیو حوصلہٕ افزٲیی کران۔ رٮ۪تس منٛز گوٚژھ اکہِ دۄہ یِمن کوٹھسٕکۍ طرفہٕ آسُن گفٹا کینٛہہ، انعاما کینٛہہ۔ یِم کورِ یتھ پُرفتن دورس اندر۔ صرف گٔے، اوترٕ ووٚنوٕ مےٚ ییٚتہِ تہِ، بُڈرٕ تہِ، تۄہہِ تہِ ونہو۔ صرف گٔے ژور دۄہ، پانٛژھ دۄہ منٛز ترٛٮ۪ن نفرن ہٕنٛز ڈیپٹیشن آیہِ مےٚ نِش۔ یِہوٚے رِشتُک معاملہٕ اوسُکھ۔ ڈِسپیوٗٹ چھُ گوٚمُت پانہٕ ؤنۍ۔ دوٚپُن، مےٚ وَن تہٕ حظ مشورٕ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ اَمہِ مُصیٖبت منٛز نٮ۪بر نیٖرِتھ؟ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپُن، کٔژ تام ؤری گٔے ڈِسپیوٗٹ، 54 لَچھ رۄپیہِ گٔے خرٕچ کورٹَس اندر۔ کوٗتاہ؟ 54 لَچھ رۄپیہِ چھِ دۄن بٲژَن گٔمٕتۍ مسلس منٛز خرٕچ۔ یِم کورِ چھِو دیٖندار، یِمن ؤلِو عزتُک دستار، یِم تھٲیہُکھ تیار، یِہوٚے چھُ رِشتہٕ پۄختہٕ، یِم بنٲیہُکھ دیٖندار۔ اللہ تعالیٰ کٔرِن یتھ رِشتس تہِ کامیاب و کامران، اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن کامیاب و کامران، یتھ جماعتس تہِ کٔرِن کامیاب و کامران، أمِس میانہِ کورِ کٔرِن ڈٮ۪کہٕ پوٗرٮ۪ر عطا، عالمہٕ کورٮ۪ن کٔرِن ڈٮ۪کہٕ پوٗرٮ۪ر عطا، أمِس میٲنِس گوٚبرس تہِ کٔرِن رٲچھ تہٕ حفاظت، یتھ جماعتس تہِ کٔرِن رٲچھ تہٕ حفاظت، یُس بیمار تس کٔرِن شفا۔ یِمن ہم تہٕ غم اسہِ سان تِم کٔرنو دوٗر پروردگار، کامیٲبی تہٕ کامرٲنی کٔرنو عطا پروردگار۔ یتھ سٲرسٕے گامس کٔرِن اللہ تعالیٰ عبدالآباد۔ تۄہہِ ہووُ پٔتمہِ لٹہِ تہِ عظمتِ کردار مسجد ہٕنٛدِس بارس منٛز، اور انشاءاللہ العزیز أکِس دۄن دۄہن تامتھ آسہِ تتھ سلیب تہِ انشاءاللہ۔ بیٚیہِ تھاوو ییٚمہِ گامہٕ کٮ۪ن غیوٗر مُسلمانن نِش یِہوٚے وۄمید، سلیب دۄہ تہِ کٔرِو تُہۍ مُکمل معاونت انشاءاللہ العزیز۔ رۄب کَرِوٕ تُہنٛدِس دُنیاہس تہِ آباد، دیٖنس تہِ آباد، باغاتن تہِ کَرِوٕ برکت، زیننس میننس کَرِوٕ برکت، تولنس کَرِوٕ برکت۔ اللہ تعالیٰ کٔرنو دیٖن و دُنیا آباد۔ آمین یا رب العالمین۔